ییر آسان انن اس کوم کوم چیز دور پر دور پر مگر تو تا کمیونٹی چ میری نو کای با اس کوری دل ایو ا السلام علیکم خیر مقدم چ تون سان یوٹیوب چینل من سیل ٹاپ شیپ فارم یس می ریسنٹلی اک ویڈیو بنو ہاؤ ٹو سٹارٹ ا شیپ فارم تات پر او تون وری حاجات سپورٹ تات کر تو شکریہ اگر تو چینل پر نئی چھو یہ سن چینل سے ہل ٹاپ شیپ فارم تات کر سبسکرائب کر شیئر کیا سوائے جات سے جات باقی فارمر تان تھی از کی سی ویڈیو چھو یہ سک نو فارمرز خاطر مطلب یا یوس نو بریڈ ویس ان پروکیورمنٹ اف لائف سٹاک مطلب یل اس تیر آسن ان اس کم کم چیز تھو تا دھیان سمس یوتی تی گوینتی کی فارمرز نش گچو یمس نش تیر ہیو تمس نش چھ تمس چھ تہ گوینت ویکسینیشن شیڈول ونن اومن کوس کوس ویکسینیشن چھ کرت یا کوس ویکسین چھ کرنے وریو ڈوزنگ کتا کل کرو تہ من کوس ڈوزنگ دی چھ ریسنٹلی گوینک چیز یوس تہ دھیان سمس تھو بریڈ ان برو مطلب یوتھ تہ کا بریڈ کرو پرچیز تمس وچھو سہ تہ ٹیٹس وومل تم سن گوینچ کا مطلب تمس چھ ٹیٹس بلاک بلاک ماس ٹیٹ بند ماس کا دویم چیز وچھو تہ سہ چھ ہیلدی ہیلدی گژھِ اکھ ایو یا یُس تُہۍ بریڈر أنِو پنٛنِس فارمَس خٲطرٕ سُہ گژھِ ہیلدی آسٕنۍ ضروٗری اگر تُہۍ دَہ گَبہِ أنِو دَہَن گَبٮ۪ن یوٗتاہ تُہۍ اہمیت دِیِو تِژٕے اہمیت چھو تۄہہِ أکِس بریٖڈرَس تہِ دِنۍ کیٛازِ یُس بریٖڈَر چھِ یہِ چھِ 50% فارمُک آسان یوٗت فارمَس منٛز 50% چھِ بریٖڈرَس أکِس ویٹیج یِوان دِنہٕ دوٚیِم چیٖز یُس تُہۍ وٕچھِو تُہۍ وٕچھِو أمِس نیٖر ویٖر یہِ چھا پَکان چھا سیوٚد ٹھیٖک چھا أمِس ہیٚکِو تُہۍ دَنٛد تہِ وٕچھِتھ پرٛیفریبلی 40th ایبو اگر تُہۍ گٔب أنِو کَس تہِ چھُ روزان اَصٕل 40th ایبو اگر تُہۍ گٔب أنِو سُہ چھِ واریاہ بہتر روزان تیٖر ہیوٗ تَمہِ ساتہٕ آمدٔنۍ تیٖر تیٚلہِ زیُن زیادٕ کینٛہہ کیٛازِ سُہ چھُو تۄہہِ ؤریَس رَچھُن پَتہٕ ییٚلہِ سُہ تٔمِس برٛیٖڈِنٛگ گژھِ کَم سے کَم چھُو تۄہہِ تٔمِس تیٖرَس 1.5 ؤری تانۍ پرٛارُن وۄنۍ یُس اَتھ منٛز گۄڈنٮ۪تھ آلرٔڈی آسہِ ییٚمِس تیٖر 50-60 آلرٔڈی آسہِ سُہ ہیٚکہِ یِم چیٖز ایفٲڈ کٔرِتھ وۄنۍ یُس نوٚو نوٚو اَتھ منٛز یی تٔمِس پَزَن نہٕ یِم چیٖز کَرٕنۍ کینٛہہ پرٛیفریبلی پَزِ تٔمِس 2 teeth 4 teeth اگر 60 تہِ آسہِ کانٛہہ گٔب اَصٕل تِم تہِ پَزَن تٔمِس پٔرچیز تَمہِ ساتہٕ کَرنہِ بریٖڈرَس منٛز تھٲیِو تُہۍ دھیان بریٖڈرَس منٛز چھِ یِم ٹیسٹیٖز چھِ بریٖڈرَس سٕنٛدۍ یِم تِم چیٚک کَرٕنۍ بریٖڈَر سٕنٛدۍ یُس أسۍ نیٖر چھِ تِم تہِ چیٚک کَرٕنۍ أمۍ سٕنٛز ہایٹ تہِ چیٚک کَرٕنۍ أمۍ سٕنٛز لینٛگتھ تہِ اَصٕل پٲٹھۍ چیٚک کَرٕنۍ پرٛیفریبلی یُس اَصٕل چھِ اَکھ بٔڑ باڈی دار واجیٚنۍ گٔب سُہ ہیٚکِو تُہۍ أنِتھ بریٖڈَر تہِ ہیٚکِو تُہۍ اَصٕل تَمے حِساب أنِتھ اَسہِ چھِ ییٚتہِ عام طور کٔشیٖرِ منٛز یُس اَسہِ وٕنکیٚنَس چھِ اَسہِ چھِ کرٛاس بریٖڈ ییٚتہِ زیادٕ ییٚتہِ چھِنہٕ پیور بٕلَڈ لاینہِ ہُنٛد بریٖڈ تیوٗتاہ کینٛہہ یُس زیادٕ چھِ میٖٹَس خٲطرٕ سُہ گوٚو کاریڈیل کاریڈیل چھِ ییٚتہِ میٖٹَس خٲطرٕ واریاہ اَصٕل مطلب تٔمِس چھِ ویٹ گین گژھان واریاہ اَصٕل کاریڈیل پَتہٕ چھِ اَکھ یُتھ تہِ بریٖڈ یُس اَمہِ کھۄتہٕ تہِ ویٹ گین چھِ کَران سُہ گوٚو ڈارپَر ڈارپَر مگر تیوٗتاہ گوٚو نہٕ وٕنہِ ییٚتہِ اِنٹرٛڈیوٗس ڈارپَر کینٛہہ کاریڈیل ہیٚکِو تُہۍ کاریڈیل ہیٚکِو یا میرینو چھِ تِم ہیٚکِو تُہۍ چوٗز کٔرِتھ پنٛنِس فارمَس خٲطرٕ کاریڈیلٕچ ہاوو بہٕ تۄہہِ کاریڈیل چھِ ییٚمہِ ساتہٕ تُہۍ اَکھ بریٖڈ سِلٮ۪کٹ کٔرِو مےٚ نِش چھِ وٕنکٮ۪نَس یہِ 2 teeth کاریڈیل ایو اَکھ یہِ چھِنہٕ پوٗرٕ کاریڈیل کینٛہہ کرٛاس کاریڈیل ہٮ۪کو أسۍ أمِس ؤنِتھ أمِس چھِ کَن آسان ژھوٚٹۍ یِم چیٖز ہیٚکِو تُہۍ وٕچھِتھ باقٕے گَرِ منٛز وٕچھِو تُہۍ زیچھَر تہِ چھِ اَصٕل باڈی ویٹ تہِ چھُس اَصٕل وۄنۍ چھُ 2 teethٕے یہِ اِنشاء اللہ ییٚلہِ 4 teeth گژھِ یہِ گژھِ أمِس گژھِ باڈی ویٹ اَمہِ کھۄتہٕ اَصٕل یِم چیٖز ہیٚکِو تُہۍ دھیانَس منٛز تھٲیِتھ بیٛاکھ چیٖز ہیٚکِو تُہۍ مطلب میرینو کِتھ کٔنۍ وٕچھِو تُہۍ میرینو چھا اَسہِ میرینو کٔمِس ہٮ۪کو أسۍ ؤنِتھ یُس اَسہِ یہِ لٔو چھِ ییٚمِس ہٮ۪کو أسۍ میرینو ؤنِتھ یہِ چھِ میرینو ٹایپ اَکھ میرینو بریٖڈُک اَکھ ٹایپ چھِ یہِ تہِ کہِ أمِس چھِ یِم گینہِ وینہِ آسان یِم تہِ ہیٚکِو تُہۍ أنِتھ کیٛازِ آز چھِ مارکیٹَس منٛز زیادٕ یِمَے ڈِمانٛڈَس منٛز گژھان یِم تہِ ہیٚکِو تُہۍ مگر تۄہہِ چھُنہٕ زیادٕ تہِ دھیان اَتھ پٮ۪ٹھ دیُن کہِ زیادٕ ساروی کھۄتہٕ زیادٕ دھیان چھُو تۄہہِ دیُن یُس تُہۍ اَکھ ایو أنِو تٔمۍ سُنٛد آف سپرِنٛگ کیُتھ آسہِ رِکاڈ کیٖپِنٛگ چھو تۄہہِ اَتھ منٛز واریاہ زیادٕ ضٔروٗری تُہۍ اگر 10 گَبہِ أنِوُکھ تِمَن کٔرِو ٹیگِنٛگ ٹیگِنٛگ حِساب بَنٲیِو باضٲبطہٕ طور پٮ۪ٹھ اَکھ ڈایری پَتہٕ وٕچھِو أمۍ گَبہِ کِتھ کٔنۍ کیٛاہ دیُت مےٚ مطلب أمۍ سُنٛد ژھاو تِمَن تٔمِس ژھاوَس کٔرِو رٮ۪تہٕ پَتہٕ رٮ۪تہٕ ویٹ پَتہٕ وٕچھو أمۍ سُنٛد ژھاو کوتاہ چھُ اَصٕل أسۍ کیٛاہ چھِ عام طور کَران چیٖز أسۍ چھِ 10 گَبہِ اَنان بریٖڈَر چھِ أسۍ نہٕ تیُتھ اَنان سۭتۍ کینٛہہ پَتہٕ چھِ أسۍ دَپان اَتھ اوس گَبہِ منٛزٕے فرق تہِ چھِنہٕ آسان کینٛہہ یُتھ گٔب چھِ اَکھ یوٗتاہ گٔب چھِ اَکھ اِمپاٹَنٕس تھاوان أکِس ژھاو دِنَس منٛز تیُتُے چھِ تھاوان اَکھ بریٖڈَر اَکھ تہِ اِمپاٹَنٕس اِسلیے دُشوَے کٔرۍزیو تُہۍ چوٗز
اصل پوی اکھ چھو تہ بی اتنس دیانس مس تھون زہم گچھو نمبرن پہ کی مطلب کنس اس ہت تیر کنس اس 50 تیر مگ چھو زہم نمبرن پہ صرف گچھو کوالٹی پہ اگر تہ 50 تیر اسنو میڈیم مطلب تیوتا باڈی ویٹن اس نہ کی یہ تم تہ فائدہ دینو تہ دینو تہ تمے 30 تیر فائدہ مگر یل تم صحت یاب آسن اصل پڑ آسن باڈی دار آسن چھو اس تہند اثر پیوا اس لیے چھو سو بہ تہ بی اک لٹ بنا کہ نمبرن پہ گھو زہم کوالٹی پہ گھو تمہن ہند آف سٹنگ دتا تمہن ہز کوالٹی پہ گھو باقی تہ پنس ویڈیوس پہ تورو تہ واقع زیادہ سپورٹ ان شاء اللہ تھی روزیو سانہ چینل پہ بنت اس ترو برہ کن بی ویڈیو بریڈنگ رلیٹڈ تمہن ہز فیڈنگ رلیٹڈ ویڈنگ رلیٹڈ ویڈنگ اگر نا کنس پائے آس ویڈنگ مجھ آس ڈوزنگ ویکسنیشن شیڈیول اس تم ترو اس وار وار سٹیپ بائی سٹیپ اکہ اک ترو اس تم ویڈیو تم کرو سی تم ویڈیو